اسلام شخص است. دشروزن شیر همدان. ادن انتناگ پرچی 15 کیلومتر دور. کانگڑ مونس من شیشی استعمال کرن آخشش کونڈل آتمت کرن استعمال. کونڈل شیش کرالس نشانن. ایشات من استعمال کرن. بیشش پوش کون یا کر استعمال. بیش کس کون کرن استعمال. بنان خوطر شیش آتس بنان مگر استعمال کرن گوڑ کو تو اور. ایشات من استعمال کرن. اشیت گامس من ونکس ستت شید گر کانگڑی مونکس کارس من. تو آتمز آسن لگ بگ ہاتھ ڈوڑ ہاتھ نفری کام کرن کانگڑی وونن لگ بگ پانچ اٹھ قسم بنن کانگڑی اخ سیٹ دار بیش زل دار بیش کڑ دار بیش پلین کانگڑ خربز ونن تر بی گئی داغ دار بی گئی ٹوپ دار اتھے کچ پیٹوار اتھا چھ واریا کانگڑی ون گب دار کانگڑی چھ بنا کانگڑ چھ مختلف مرحلن من تیار گژھن کیا اتھ ناو ییٚمہِ ساتہٕ أسۍ گۄڈنٮ۪تھ ژوٚک چھِ یِوان ؤتٕر چھِ گَنڈان پَتہٕ چھِ اَتھ ژوٚک بَناوان سُہ چھُ گَنڈان تَتھ پٮ۪ٹھ چھِ پَتہٕ أسۍ زٲنگیٖر کَران اِشوٗ تَتھ چھِ ناو زٲنگیٖر ییٚمہِ ساتہٕ زٲنگیٖر گوٚو تیار اَتھ منٛز چھِ ترٛاوان پَتہٕ کۄنٛڈَل کانٮ۪ن ہُنٛد کانہِ چھِ مِثال اَتھ منٛز ییٚمہِ ساتہٕ کۄنٛڈَل ٲس اَتھ منٛز ترٛٲو پَتہٕ گُنٛڈ پَتہٕ چھِ أسۍ کَڑ بَناوان کَڑ ییٚلہِ بَنو پَتہٕ وار تَتھ وَنان تَتھ چھِ وَنان وار سُہ وار دِوان واتناوان وُٹھَن پُٹھَن گٔلۍ وُٹھَن تہِ دِوان اَتھ مِثال رَنٛگہٕ وُٹھَن دِمو یا پٕلین منٛز تھاوُن کانٮ۪ن ہُنٛد رَنٛگہٕ کانٮ۪ن تہٕ قٕسہٕ کانٮ۪ن ہُنٛد دِمو سا پوش کانہِ پَتہٕ چھِ اَتھ کوپ پیٚوان کَرُن کوپ کوپ ییٚمہِ ساتہٕ کوٚر پَتہٕ چھُ کوپ والُن پَتہٕ چھِ پٔتۍ کِنۍ اَتھ پیٚوان یِمَن چھِ ناو وۄلٕتۍ وۄلُت کَرُن تہٕ کوپ کَرُن پوٚت گَنٛڈ کَرُن پَتہٕ چھِ پوٚت گَنٛڈ ییٚمہِ ساتہٕ مۄکلوو اَتھ کٔرِتھ کانٛگرِ یا پَتہٕ کٔر کٲم پَتہٕ وٲج کوٚرُس چٲنٛڈ گَنٛڈ چٲنٛڈ گَنٛڈ پٮ۪ٹھ چھِ بیٚیہِ واتان یہِ ژٔکِس پٮ۪ٹھ کیٛاہ چھُ واتان ژٔکِس پٮ۪ٹھ پَتہٕ پیٚوان اَتھ نوٚو یہِ ژوٚک لاگُن وٕنکٮ۪ن زَن چھِ تھرما کَٹھ تہِ لاگان مِثال کَملہٕ پاوَر کَملہٕ چھِ اَنان یا ہیٖٹر چھِ یہِ لاگان بویلر چھِ لاگان یا بیٚیہِ کانٛہہ ہیٖٹر چھِ لاگان چھِنہ لاگان روٗم ہیٖٹر ووٗم ہیٖٹر مگر تَمہِ پَتہٕ تہِ چھِ کانٛگٕر پیٚوان ضوٚرَتھ مِثال نٮ۪بر چھُ نیرُن بازرَس منٛز چھُ وَسُن زِندگی منٛز یہِ چھُ اَہم پھیرنَس تَل کانٛگٕر چھِ کٔشیٖر ہِنٛدِ خٲطرٕ اَہم کانٛگٕر چھِ یِوان مُختٔلِف جایَن بَناونہٕ کیٛازِ کانٛگٕر چھِ بَناوان أسۍ اَچھٕ وول کۄکَر ناگ تَتھ چھِ وَنان بِڈَر بِڈَر ڈوٗر ییرناگ مِثال شیٖر ہمدان چھُ وَقٲے چھُ ژَوَل گوم چھُ گاندَربَل چھُ شَہر چھُ یہِ چھَنہٕ أکسٕے جایہِ بَنان کینٛہہ چھِ کَشمیٖر منٛز واریاہَن جایَن بَنان کانٛگٕر بَناوَن وٲلۍ ٲسۍ کانٛگٕر چھِ زیادٕ تَر مشہوٗر ٲس ژرٛاٹ یۄس یہِ ژرٛاٹٕچ کانٛگٕر ٲس یۄس بِلکُل سۄ بِلکُل ہلکہٕ آسان بیٚیہِ ٲس اَتھ زیادٕ جٔرِتھ آسان ژرٛاٹَس منٛز ٲس یہِ کانٛگٕر مشہوٗر ترٛٲٹۍ کانٛگٕر ٲس عام یہِ گٔے مشہوٗر اَکہِ چیٖز تَتہِ ٲسۍ قصب اَتھ منٛز زیادٕ تِم ٲسۍ بیٚیہِ کانٛگرِ منٛز کَران زیادٕ نیُک پوش استعمال پوشَس منٛز ٲسۍ تِم اَتھ بَناوان مُختٔلِف قٕسمٕکۍ ڈِزایِن تِمَے ڈِزایِن ٲسۍ پَسنٛد زیادٕ لُکَن منٛز کھَسان یۄس زَن ترٛٲٹۍ کانٛگٕر چھِ وٕنکٮ۪س چھِ ہر کانٛہہ یُس وۄستاد بَناوان ترٛٲٹۍ کانٛگٕر ییٚتہِ تہِ مگر قصب دار چھِنہ لُکھ چھِ قصب دار مطلب مگر زٲیِج کانٛگٕر یُس بَناوان چھِ کٔڑۍ ترٛٲیِتھ چھِ زٲلۍ کٔرۍ کٔرۍ چھِ بَناوان کانٛگٕر تہٕ مگر اَتھ چھِ درٛوج کانٛگٕر گژھان وُدٕ کانٛگٕر ٲسۍ تیٚلہِ مشہوٗر ٲس ساروی کھۄتہٕ مشہوٗر ٲس أسۍ مہراز کانٛگٕر ٲسۍ نِوان یا مہرنہِ کانٛگٕر ٲسۍ نِوان وُدٕ زالنہٕ خٲطرٕ تیٚلہِ ٲسۍ نہٕ وُدٕ زٲنۍ کینٛہہ اَنان مگر یہِ کانٛگٕر ٲسۍ اَنان ضروٗری وُدٕ زالنہٕ خٲطرٕ یہِ کانٛگٕر ٲس استعمال گژھان گۄڈٕ پَتھ کالہِ پٮ۪ٹھَے کٲشِر پٲٹھۍ بہٕ اوسُس بَچے ییٚمہِ ساتہٕ یہِ کانٛگٕر ٲس استعمال گژھان تیٚلہِ ٲسۍ پیٚوان ڈٲلۍ نِنۍ مہرنہِ تہِ یہِ کانٛگٕر کٲشِر پٲٹھۍ اگر کُنہِ جایہِ کَتھ گَنڈان کورِ تہٕ پَتہٕ اوس کورِ مول اَنان گوٚبرٕ مول کانٛگٕر وَندٕ پَلو ٲسۍ اَنان پَتہٕ ٲسۍ تَتھ سۭتۍ کانٛگٕر گۄڈٕ ضروٗری آسان یۄس استعمال گژھان اگر زَن وۄنۍ گَرَس منٛز ختمہٕ شریٖف آسہِ ہا پَتہٕ اوس عزمَن پیٚوان تَتٮ۪تھ تھاوُن یا مہراز یی ہا مہراز گُڑِس پٮ۪ٹھ ٲسۍ عام طور برونٛٹھ مہراز یِوان یا گاڑِ منٛز یِوان کانٛگٕر ٲس استعمال گژھان عزمَن زالنہٕ خٲطرٕ وُدٕ زالنہٕ خٲطرٕ یَتھ زَن وُدٕ چھُ ناو تٔتھۍ ٲسۍ استعمال زیادٕ تَر کَران کانٛگٕر چھِ یَتھ کٲشِر قومَس منٛز اَکھ کَلچَر اَکھ اوسمُت کٲشِر پٲٹھۍ یہِ چھِ ضروٗری زِندگی پَتہٕ وَتہٕ پٮ۪ٹھ وۄنۍ چھِ سردی منٛز اَکھ ضروٗری زِندگی یہِ کانٛگٕر یہِ کٲشُر یِنہٕ اَمہِ سۭتۍ تیٚلہِ ییٚلہِ پرٛزناونہٕ کٲشُر ییٚلہِ کانٛگٕر آسٮ۪س تٔپِتھ بیٚیِس منٛز اَن سا یہِ چھُ کٲشُر اگر سُہ وَندَس منٛز شیٖنَس منٛز تہِ پوٚک کٲشِر پٲٹھۍ یِتھَے کٲٹھۍ پھیٚرَن تہٕ پھیٚرنہٕ وَرٲے کوٹھا پوٚتُلنا لَگہِ دَپَن یہِ چھُنہٕ کٲشُر آز کَل کینٛہہ یوٚتانۍ أمِس کانٛگٕر بیٚیِس منٛز آسہِ سردی منٛز اَدٕ یی اَتھی چھُ کٲشُر یہِ چھُ کَلچَر اَکھ کٔشیٖرِ ہُنٛد کانٛگرِ ہُنٛد
تہٕ یہِ کَتھ چھِ کٔشیٖرِ ہُنٛد پہچان.